जिस दिन वो भाग गया उस दिन हम शाम तक में तीनों बच्चों समेत भूखी थी। अपना मैं कुछ भी कर लूं मगर इन बच्चों का नहीं हो सकता है बर्दाश्त। अगर ये बच्चे इस वक्त नहीं होते शायद खुशी की होती। اسلام علیکم ناظرین میں چھس کران تہ سیریس اصل پٹھ ناظرین نات ویڈیوس میں چھ اس کتھ کرن ول ایکس ترن بچن ہن ماجی سیت کتھ پٹھ چھ ظلم کرن ور تم سیت کتھ پٹھ چھ وان سو ماج رنگی رنگی ستاون ناظرین گڈ ترئی تہ ات وائرل ویڈیو کلپ پٹھ نظر تہ ہی پور کہانی سمجھ کتھ پٹھ چھ ماج یوان ستاون ویری می اوس وے دہن ویری من دہ ساس لٹ خاندار سومت مال نی ترمان کرای وانن ترمان بوز سک بچ پنا ون ٹیوشن کران تہ اسس بہ مطلب کرای کمرش والا مگر آز اس گو یوتا کہ تم چھ بینک لون تہ تلمت تم چھ کاندر گور سکول ہند بقایا بیٚیہِ پرٛایویٹ تہِ یوٗت قرض نِمُت مےٚ چھِ قرض دار یِمن داریو تہٕ دروازو کِنٮ۪تھ سُہ نہٕ حظ چھَنہٕ مےٚ پَیی سُہ کَتہِ چھُ سُہ چھُ ٲٹھو نَو رٮ۪تو پٮ۪ٹھ مِسِنٛگ چھَس یژھان یِمن بَچن سۭتۍ گژھِ اِنصاف گژھُن میٲنۍ زندگی گژھِ یُس نہٕ ٹھیٖک گژھِ مگر کَم سے کَم مےٚ حظ نِیے یِم تور ییٚتہِ یِہِنٛدۍ یِم چھِ تِمو کٔڑ یِم دَکہٕ دیٖدی نٮ۪بر تَتہِ میٲنۍ درٛوے خاص کر بیٚیہِ میانہِ ہَشہِ تِم چھِ وَنان اگر تور گژھو سِمپٕلی سُہ چھُ وَنان تَتہِ ژایَکھ حِصہٕ منٛگنہِ مگر ییٚمہِ کِنۍ یِم بَچہِ خراب گٔے یِمن ٲس وٕنکیٚس علمٕچ ضروٗرت تُہُنٛد علم تہِ چھُنہٕ گژھان پوٗرٕ کِہیٖنۍ نہٕ یِمن دَہن ؤرۍ یَن منٛز کٔرِو تُہۍ کَمپٕلیٖٹ کِہیٖنۍ مےٚ حظ کٔر واریاہ رام باب خان کوٹَس منٛز ہُہ یہِ مگر کِہیٖنۍ چھُنہٕ اَندان ہُمو تہِ سُہ نیچو نٮ۪برٕے کٔڑِتھ تہٕ یہِ بَنہِ تہِ بَنہِ أمسٕے کورِ بَنہِ مطلب تُہۍ چھِو کِراے کِراے حظ ٲسٕس بَچہِ پَرناوان ہوٹلَن منٛز جاب کَران پَکناوان یِم بَچہِ مگر ٲخٕر چھُنہٕ حظ یِمَن مُستقبِلُک سونٛچُن وۄنۍ نِیے مےٚ یِم تور دوٚپمَکھ تُہۍ رٔٹِو بَچہِ پَنٕنہِ مے ترٛٲیِو وۄنۍ تُہۍ ٲسٕس آمٕژ تہِ کُنہِ سیٖزَنَس تہٕ نیر تہِ مگر تِم حظ گٔژھِ یِتھ پٲٹھۍ یِم بَچہِ تَتہِ دَکہٕ دِوان دِوان بار بار ییٚمِس گوٚو مےٚ پَتہٕ ہاے پرٛیشَر سَتہٕ ؤرۍ چھِ بَچی گوٚو ہاے پرٛیشَر تو ناظرین یِتھ پٲٹھۍ تۄہہِ یہِ ویٖڈیو کِلِپ وٕچھِو کہِ کِتھ پٲٹھۍ چھِ أمِس ماجہِ سۭتۍ یِوان ظُلُم تہٕ سِٹم کَرنہٕ۔ ناظرین ویٖڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شِیَر تاکہِ أمِس ماجہِ گژھِ اِنصاف مِلُن۔ یہِ چھِ ترٛٮ۪ن بَچَن ہٕنٛز مٲج حتاکہِ یہِ چھِ ٲسمٕژ گٔمٕژ سُسایڈ کَرنہٕ خٲطرٕ تہِ مجبوٗر، یوٗتاہ چھِ أمِس پٮ۪ٹھ ظُلُم تہٕ مُصیٖبت گوٚمُت۔ باقٕے ناظرین تٕہٕنٛز کیٛاہ راے آسہِ اَتھ بارَس منٛز تُہۍ لیٖکھزیو پَنٕنۍ راے سٲنِس کوٚمٮ۪نٛٹ سٮ۪کشَنَس منٛز ضروٗر۔ بیٚیہِ کٔرۍزیو یہِ ویٖڈیو زیادٕ کھۄتہٕ زیادٕ شِیَر تاکہِ أمِس ماجہِ مِلہِ ہے جلد سے جلد اِنصاف۔ اِنشاء اللہ أسۍ سَمکھو تۄہہِ سۭتۍ بیٚیہِ کُنہِ أسۍ اَپڈیٹَس منٛز۔ توٚتانۍ خٲطرٕ یَژھان چھِ اِجازت۔ اللہ حافِظ۔